مطلب زٔنۍ اکھ چھِ یہِ چھِ پاکِستانٕچ کَتھ. یہِ اوس پَتہٕ لیوٚکھمُت تٔمۍ, تٔمِس اوس تٔمِس چھِ کیٛاہ تھام ڈِگری کٔرمٕژ, اَسہِ آسو پرٛایویٹ کَران, اوس تٔمِس اٮ۪کزام پَنجاب یونیورسٹی منٛز. یہِ چھُ بِلکُل معروٗف, سانہِ وَننہٕ سۭتۍ چھُنہٕ اَتھ منٛز کانٛہہ اِضافہٕ گژھان کِہیٖنۍ تہِ. تٔمِس چھُ اَبیا اوسمُت لٲگِتھ, پَردٕ اوسمُت کٔرِتھ, تَتہِ چھِ تٔمِس وَنان اٮ۪کزامنیشَن حالَس منٛز, یۄس اٮ۪کزامنَر آسہِ ہا پٮ۪ٹھ آسہِ ہا, یہِ ژھٕن سۄ پَردٕ وَردٕ تھوٚد تُلِتھ, بیٚیہِ اَبیا وَبیا ژھٕن کٔڑِتھ, بُتھ چھُ یَلَے تھاوُن. تہٕ دیُتمُت چھُس نہٕ اٮ۪کزامٕے دِنہٕ. پَتہٕ اوس سُہ وَنان مےٚ کوٚر برداش, مےٚ دیُت نہٕ اٮ۪کزام کِہیٖنۍ, مگر باقٕے آسَن خبر کۭژاہ بٔچی یِم یِم وَنان کہِ أسۍ سۭتۍ تِم کَرَن, مطلب پَتہٕ یہِ کَڑُن. اچھا وَنان مےٚ ووٚن تٔمِس, یۄس سۄ لیڈی ٲس تَتہِ, مےٚ ووٚن تٔمِس ووٚنمَس ہے مےٚ چھِ أنٛدرۍ کِنۍ, ییٚلہِ اَوَے آسہِ نٮ۪بٕرۍ کِنۍ أنٛدرِمٮ۪ن پَلوَن چھُنہٕ زیادٕ خیال تھاوان, مےٚ چھِ گَرِ یعنی یِمَن پَلوَن منٛز بہٕ شۄنٛگان چھَس, مےٚ چھِ تِمَے پَلو لٲگِتھ. تہٕ تٔمۍ ووٚن نہٕ کِہیٖنۍ, ہے نَسا یہِ چھُ کَڑُن نیٚبرِم, اَوَے ییٚتہِ چھُنہٕ چَلان یہِ کِہیٖنۍ. اچھا پَگاہ ہیٚژ پَتہٕ تِمَن پَنجاب یونیورسٹی ہِنٛدۍ وایِس چانسلَرَن معٲفی, ووٚنُکھ یہِ دِی وۄنۍ اٮ۪کزام, اور تِمَن خٕلاف کوٚرُکھ کاروٲیی پوٚتُس, یِم تَتہِ یہِ کَران چھِ, یِم فیمنِسٹ یا باقٕے میرا جِسم میری مرضی وٲلۍ چھِنہ تَتہِ زَبردَس چَلان. گوٚو بہرحال یعنی یہِ چیٖز چھُ لَبنہٕ یِوان, یعنی تُہۍ چھُو مُسلمان, یعنی اٮ۪کزام ہٮ۪نہٕ وول تہِ چھُ مُسلمانٕے, اور ییٚمِس ہٮ۪وان چھِ سُہ تہِ کیٛاہ چھُ مُسلمان, اَتہِ کیٛاہ گژھان چھُ یہِ چیٖز. آو سَمٕجھ, اگر وٮ۪سٹَن آسہِ ہا نہ ووٚنمُت کینٛہہ, ماسٕک چھُنہٕ آز آسان سارنٕے یِمَن لٲگِتھ, اوٚتام چھِ وَنان دَم چھُ اَمہِ سۭتۍ گژھان, ٹی بی گژھِ اَمہِ سۭتۍ فَلٲنۍ. اَسہِ اوس پرٛوفیسَر اَکھ, سُہ اوس وَنان کیٛاہ, ہے پَردٕ تھاونہٕ سۭتۍ, زَنٮ۪ن ہِنٛدِس پَردٕ تھاونہٕ سۭتۍ کیٛاہ چھُ گژھان ٹی بی, أتھۍ حظ ییٚلہِ بہٕ پَران اوسُس, آ سُہ اوس وَنان اَمہِ سۭتۍ چھُ کیٛاہ گژھان ٹی بی, آ آز آسہِ نہ تٔمِس ماسکہٕ سۭتۍ پانَس تہِ گوٚمُت. گوٚو بہرحال فضوٗل, ییٚلہِ تۄہہِ چھِ سَمٕجھ یِوان, گوٚو یہِ چھُ, یِم چھِ یِہِنٛدۍ لٔٹۍ آسان بَنیمٕتۍ, تہٕ تَمہِ موٗجوٗب چھِ یِم پوٚتُس وَنان, یِم چھِ وَنان سورُے چھُ ٹھیٖک.